الرحیم۔ آز چھِ 1 جوٗن۔ سون سکوٗل چھُ UPS مقامی شاہ ولی، کلسٹر چھُ اَسہِ مقامی شاہ ولی۔ سون کلاس چھُ 8th۔ سون سبجیکٹ چھُ آز کشمیٖری۔ ٹاپک یُس چھُ، سُہ چھُ اَسہِ پٔتمہِ ٹاپکُک بیٛاکھ حصہٕ، یَتھ ٹاپکَس منٛز اَتھ ناو چھُ مانسر۔ پٔتمہِ لَٹہِ آسیو تۄہہِ یاد، یُس اَسہِ پٔتِم لیسن دیُتمُت چھُ اَتھ مانسرَس مُتعلِق۔ یہِ چھُ اکھ آبُک اکھ سر اکھ، یَتھ تُہۍ کِتابَن منٛز انگریزی پٲٹھۍ لیک وَنان چھِو۔ یہِ چھُ جوٚمہِ علاقَس منٛز 59 کِلوٗمیٖٹر دوٗر أکِس بالہٕ تھٔنٛدِس پٮ۪ٹھ قُدرت کہِ طرفہٕ یہِ اکھ سر اکھ اَتہِ، ییٚمیُک اَسہِ پوٚرمُت چھُ پٔتمہِ لَٹہِ۔ اَمیُک زیچھر چھُ 2 میٖل تہٕ اَمیُک کھجر چھُ 1.5 میٖل۔ اَتھ منٛز چھِ گاڈٕ اَتھ سَرَس منٛز تِتھ پٲٹھۍ نَژان، یِتھ پٲٹھۍ ژوٗرَن ژانٛجَن چھِ اِنسان گِنٛدان۔ یَتھ تُہٕنٛدِس کٲشرِس منٛز چھُ لیوٗکھمُت، یِم ژھٮ۪پہٕ ژھٲرِس گِنٛدان۔ اَتھ منٛز چھِ کینٛہہ کھٔسۍ بَتٕکۍ تہِ نَژان۔ یہِ چھِ بَڑٕ خوٗبصوٗرت سَر۔ اور چھِ سٲلِم یِوان گژھان، اَمیُک مَزٕ تُلان۔ اَتھ چھِ أنٛدۍ أنٛدۍ بَڑٕ پوشہٕ چَمَن آمٕتۍ بَناونہٕ۔ لۄکٕٹۍ بٔڑۍ کُلۍ تہِ چھِ اَتھ أنٛدۍ أنٛدۍ، یِم اَمہِ کیُک حُسنَس ہُرٮ۪ر کَران چھِ۔ اَتہِ چھِ کینٛہہ جاناوار تہِ آسان نَژان، جنٛگلی جاناوار۔ مور چھُ اَتیُک خاص اَکھ پرِنٛدٕ اَتہِ آسان۔ ؤری کِس ؤرِیَس چھُ اور لوٗکَن ہُنٛد یُن گژھُن روزان۔ آز یُس تُہٕنٛزِ کِتابہِ منٛز دوٚیمہِ اَنٛدٕ پیج نمبر 57س پٮ۪ٹھ اَمِکۍ بیٚیہِ زٕ یِم اقتباس چھِ، تِم پَرو أسۍ تھوڑا، تُہۍ تہِ وٕچھِو پنٛنہِ کِتابہِ پٮ۪ٹھ۔ یُس یہِ مانسر چھِ، اَتھ مُتعلِق کیٛاہ چھُ بیٚیہِ آمُت لیکھنہٕ۔ نِوان پَرو أسۍ 57س پٮ۪ٹھ، یُس اَسہِ یہِ گۄڈٕنِچ زٕ سطرٕ ترٛٲیِتھ برٛونٛہہ کُن پَکُن چھُ۔ اَتھ چھِ ییٚمہِ جایہِ پٮ۪ٹھ یِم لیوٗکھمُت، مانسر علاقَس تہٕ سَرَس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ۔ اَتھ چھِ مذہبی تہِ تہٕ توٲریٖخی اہمیت تہِ۔ یعنی توٲریٖخی گوٚو، اَتھ آسہِ واریاہ پرٛانہِ پٮ۪ٹھ کانٛہہ نَتہٕ کانٛہہ اہمیت۔ تہٕ مذہبی تہِ آسٮ۪س، کُنہِ مذہبُک آسہِ اَتھ منٛز کانٛہہ نَتہٕ کانٛہہ اہمیت۔ سَرٕ کِس بٔٹھِس پٮ۪ٹھ چھِ اَکہِ پرٛانہِ محلہٕ خانٕکۍ آثار تہِ۔ پرٛون محلہٕ خانہٕ چھِ اَتہِ، تَمِکۍ کینٛہہ چھِ نِشٲنی اَتہِ۔ محلہٕ خانَس نَکھَے چھِ بیٛاکھ مَندَر۔ اَتہِ چھِ اَکھ مَندَر اَکھ تہِ۔ سَرَس نَکھَے چھِ کینٛہہ پرٛٲنۍ مَندَر تہِ۔ اَتہِ چھِ کینٛہہ پرٛٲنۍ مَندَر تہِ۔ اَتہِ چھِ زیٖٹھ زوٗنہٕ پَچہِ، زوٗنہٕ پَچھِ چھِ یہِ، پَچہِ چھِنہٕ یہِ کینٛہہ، یہِ چھِ پَچھِ۔ أسۍ چھِ وَنان، یُس اَسہِ یہِ زوٗن چھِ کھَسان، پَتہٕ چھِ أسۍ اَتھ گۄڈٕنِکِس ہفتَس یا دوٚیمِس ہفتَس یا ترٛیٚیِمِس ہفتَس منٛز یُس چینج گژھان چھِ زوٗنہِ ہُنٛد سُہ گاش، تَمہِ کُے چھِ أمۍ اِشارٕ کوٚرمُت۔ زوٗنہٕ پَچھِ سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان۔ یعنی زوٗنہِ ہُنٛد سٔتمِس دۄہَس چھِ اَتہِ اَکھ بوٚڑ مٲلہٕ لگان۔ عقیٖدت مند چھِ نَژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ گوٚو تَتہِ تقریٖباً چھِ یہِ، یُس اَسہِ ہیٚنٛدۍ باین ہُنٛد یُن گژھُن چھُ، یِم چھِ اَتہِ یہِ نَژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا تہِ کران۔ سَرَس أنٛدۍ أنٛدۍ گَتھ دِنۍ چھِ تازٕ کارٕ نیترٕ گرٛاکَن ہٕنٛدِ باپتھ رُت شگوٗن ماننہٕ یِوان۔ یعنی یِم اَتہِ یِم پَنٕنۍ یِم ہیٚنٛدۍ بٲے اور خانٛدرٕکۍ دۄہ گژھان چھِ، یِم چھِ اَتہِ کینٛہہ مذہبی چیٖز پوٗرٕ کران، یِم چھِ اَتھ بَڑٕ اَصٕل شگوٗن مانان۔ پَتھ کالہٕ چھُ مانسرَس أنٛدۍ پٔکۍ علاقَس نیٖل پوٗر ناو اوسمُت۔ گوٚو، اَتھ چھِ پرٛانہِ اَتھ اوسمُت بیٛاکھ ناو تہِ، یَتھ أمۍ لیوٗکھمُت چھُ نیٖل پوٗر۔ یہِ چھُ اوسمُت اَتھ ناو، پرٛون ناو اَتھ سَرَس۔ اتھ سرس اکہِ اندٕ نکھے روزن وٲلۍ لوٗکھ ہرگاہ نہٕ ہراس کرن، تیٚلہِ گژھِ یہِ سر اولوٗدٕ۔ گوٚو، یہِ چھِ اہم کتھ، یِتھٮ۪ن جاین پزِ اسہِ بڑٕ صفٲیی تھاوٕنۍ۔ تی چھِ یِم اسہِ نصیحت کٔرمٕژ کہِ اتٮ۪ن روزن والٮ۪ن پزِ بڑٕ ہُشیار روزُن۔ اگر نہٕ تِم روزن کینٛہہ، تیٚلہِ گژھِ یہِ سون بڑٕ قُدرتُک اکھ، یُس یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت چھِ، یہِ گژھِ بڑٕ اولوٗدٕ۔ سٲلٲنٮ۪ن تہِ پزِ نہٕ امہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ۔ یِم لوٗکھ اور گژھان چھِ، تُہۍ چھِو وٕچھان، اکثر چھِ سکوٗل لڑکہٕ یِمن جاین ہُنٛد چکر لگاوان، سٲلَس گژھان، چاہے أسۍ بابا ریٖشی گژھو، چاہے أسۍ گُلمرگہِ چھِ گژھان یا مۄغل گارڈن چھِ گژھان، مخدوم صٲبُن درگاہ وغیرہ۔ یِمن جاین چھِ آبُک بڑٕ اصل آب آسان۔ پتہٕ چھِ أسۍ تتہِ چاے چٮ۪وان، بتہٕ کھٮ۪وان، بِسکوٗٹ وغیرہ یِم چیٖز استعمال کران۔ یِم گژھو أسۍ بڑٕ ہُشیٲری سان تِمنٕے جاین ترٛاوٕنۍ، یِمن جاین شوٗبہِ اَسہِ ترٛاوُن۔ اَمہِ خٲطرٕ چھِ آسان ڈسٹ بِن لٔگۍ لٔگۍ۔ تِم گژھن أسۍ وَتو پٮ۪ٹھ یا یِمن جاین اَتھ آبَس منٛز ترٛاوٕنۍ کینٛہہ۔ اَصٕل چھِ یِہوٚے، یِم سبق پَرنُک مُدعا تہٕ مقصد چھِ یِہوٚے آسان، یِمن کَتھَن پٮ۪ٹھ گژھو أسۍ عمل کَرٕنۍ۔ نَتہٕ پٔر کِتابا، اَسہِ تہِ بوٗز، آے کَتھا تہٕ گٔے کَتھا۔ تہٕ تِژھ کَتھ گژھِ نہٕ گژھٕنۍ کینٛہہ۔ تیٚلہِ چھِ أسۍ پَران، پٔرِتھ ہیٚکہِ کانٛہہ تہِ، وٕنکیٚنَس چھِ جاناوار تہِ سَمجھان بوٗلۍ۔ لیکن جاناوارَس اَسہِ درمیان چھِ یہِ فرق، أسۍ چھِ اِنسان اللہ تعالیٰ ہَن بَنٲومٕتۍ، أسۍ گژھو یِمَن کَتھَن پٮ۪ٹھ پَتہٕ عمل تہِ کَرٕنۍ۔ سبق پَرنُک مطلب چھُ یِہوٚے آسان کہِ أسۍ گژھو اَتھ پٮ۪ٹھ پَتہٕ وُترٕنۍ۔ اَتہِ گژھِ پولیٖتھیٖن لِفافَن ہٕنٛدِس استعمالَس پٮ۪ٹھ پوٗرٕ پابنٛدی لاگنہٕ یِنۍ۔ اَتھ کوتاہ کال گوٚو سٲنِس سرکارَس وَنان، اَسہِ چھِ پابنٛدی لٲجمٕژ، پابنٛدی لٲجمٕژ، لیکن وٕنکیٚنَس تہِ چھِ أسۍ وٕچھان، ییٚلہِ أسۍ دُکانَس پٮ۪ٹھ چھِ گژھان، اَتہِ چھِ یِمَے پولیٖتھیٖن لِفاف یِوان۔ کَتہِ چھِ؟ تہِ آسہِ سرکارسٕے پَتہ، یِم کَتہِ چھِ یِوان۔ اَکہِ اَندٕ چھِ تِہُنٛد دعویٰ آسان کہِ اَسہِ چھِ پابنٛدی لٲجمٕژ، أسۍ چھِ جُرمانہٕ کران۔ تیٚلہِ کُس فیکٹری چھِ یہِ یَلہٕ؟ أسۍ چھِ وٕنہِ تہِ یِمَن پولیٖتھیٖن لِفافَن ہُنٛد یُن گژھُن وٕچھان۔ اَمہِ سرُک حُسن تہٕ شۄژر رچھنہٕ باپتھ گژھِ احتیاط یُن ورتاونہٕ۔ دَپان، یُس یہِ مانسر چھِ، اَمیُک صفٲیی ہُنٛد گژھِ واریاہ خیال یُن تھاونہٕ۔ بالن ہٕنٛزِ کۄچھِ منٛز دۄدٕ پیالٕکۍ پٲٹھۍ گرٛایہِ مارن وول یہِ جھیٖل وٕچھِتھ چھِ اِنسان خۄش گژھان تہٕ سرور پرٛاوان۔ أسۍ چھِ یہِ یِتھۍ یِتھۍ چیٖز وٕچھِتھ، خاص کر یہِ مانسر وٕچھِتھ چھِ أسۍ واریاہ خۄش گژھان۔ تہٕ یِتھٮ۪ن چیٖزن ہٕنٛز پَزِ اَسہِ سارنٕے بغٲر کُنہِ رنٛگ نسل، بغٲر کُنہِ مذہب، یِہُنٛد یُس یہِ صفٲیی ہُنٛد خیال تھاوُن۔ یِم چھِ اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تِم چیٖز، یِم نہٕ اَسہِ کانٛہہ اللہ تعالیٰ ہَس بغٲر ہیٚکہِ دِتھ کینٛہہ۔ تہٕ اس لیے چھِ اللہ تعالیٰ ہَن چھِ اَسہِ عقل دِژمٕژ، شوٗب دِژمٕژ، سمجھ دیُتمُت۔ تہٕ یِمن چیٖزن ہُنٛد چھُ اَسہِ خیال تھاوُن، چاہے سون ہوا چھُ، آب چھُ، جنگل چھُ۔ ییٚتہِ چھِ وٕنکیٚنَس مانسرُک تذکر چلان تُہٕنٛدِس اَتھ کِتابہِ منٛز۔ اَتھ منٛز یُس یہِ لیسن آے پرنہٕ، تہٕ اَمیُک سبق دیُت اَسہِ أمۍ یہِ لیکھن وٲلۍ کہِ یہِ چھُو تۄہہِ بڑٕ اہم نعمت اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اَمہِ کِس اَتھ آبَس کٔرۍتو رٲچھ، اَمہِ کِس اَتھ جھیٖلَس کٔرۍتو رٲچھ۔ آز ٲسِو تُہۍ اکثر وٕچھان سٲنِس سرینگرَس منٛز یُس جھیٖل چھِ، یَتھ أسۍ ڈَل وَنان چھِ، اکثر چھِ ریڈیوَس پٮ۪ٹھ آسان شکایتہٕ، لوٗکو ہسا کھیوٚوُکھ یہِ، اَتہِ ہسا آیہِ ناجٲیز تعمیٖرات اختیار بناونہٕ، تعمیٖر کرنہٕ۔ یعنی أمۍ چھِ صفٲیی ہُنٛد نہ چھُنہٕ خیال یِوان تھاونہٕ کینٛہہ، کۭژاہ صفٲیی چھِ تَتھ منٛز یِوان کرنہٕ۔ لیکن أسی چھِ تِم اِنسان یُس اَتھ خراب تہِ چھِ کران۔ تہٕ یِمن، چاہے سٲنۍ گَرِکۍ کیٖرۍ آسَن، گَرچہِ کۄلہٕ آسَن، گَرِکۍ دٔریاو آسَن، یا یِم سَر آسَن، سٲنۍ کٔشیٖر ٲس اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکھ خوٗبصوٗرت اَکھ وادی اَکھ بنٲومٕژ۔ لیکن ییٚلہِ اِنسان خود غرض بنان چھُ، جٲہِل بنان چھُ، پتہٕ چھُ بنوومُت باغ اِنسان پننیو اَتھو سۭتۍ وٲران کران۔ آز چھِ أسۍ سمجھان کہِ اَسہِ نِش چھِ پونٛسہٕ تہِ، اَسہِ نِش چھِ بِلڈِنٛگ تہِ، اَسہِ نِش چھِ باقٕے چیٖز تہِ، گاڑِ تہِ، لیکن سُہ دِلُک سکوٗن، سُہ پیار محبت، سُہ ہمدردی، سُہ چھا اَسہِ منٛز روٗزمٕژ؟ سُہ چھِ بلکہِ گٔمٕژ أکِس جاناوارَس منٛز۔ چھِ یِوان وٕنکیٚنَس اِنسان ہمدردی وٕچھنہٕ، محبت وٕچھنہٕ، لاڈ پیار وٕچھنہٕ، لیکن أکِس اِنسانَس منٛز چھِنہٕ سُہ یِوان وٕنکیٚنَس وٕچھنہٕ کِہیٖنۍ۔ اَسہِ نِش چھِ برٛونٛہہ کِنۍ مِثال، أکِس ہوٗنِس چھِ اِنسان ژوٚٹ ترٛاوان، پَتہٕ کوٗتاہ چھِ پنٛنِس مٲلکَن سُنٛد سۄ خدمت گُزار بَنان۔ تہٕ لیکن اَکھ اِنسان، أکِس اِنسانَس مُتعلِق چھِ یہِ وٕچھنہٕ یِوان کہِ سُہ چھُنہٕ وٕنکیٚنَس پنٛنِس